السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ سارویو برونٛہہ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ ایڈوانس عید مبارک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی ہلال کمیٹی یُس پاکستان چھِ، تِمو کیٛاہ اناؤنسمنٹ کوٚرُکھ عید کِس بارس منٛز، یعنی پگاہ چھا عید کِنہٕ نہ۔ یتھ ویڈیوس منٛز چھِ أسۍ اتھ بارس منٛز کتھ کرن وٲلۍ۔ امہِ برونٛٹھ ونو بہٕ تۄہہِ دوستو اکھ کتھ، یُس جامع مسجد، مرکزی جامع مسجد دہلی چھِ، نیو دہلی، تِمو کوٚرُکھ اکھ اناؤنسمنٹ، یعنی ہندوستانس منٛز یی عید مناونہٕ 3 مئی، یعنی تتہِ آیہِ نہٕ آز ژٔنٛدٕر یتھ کینٛہہ۔ وۄنۍ ٲسِو تُہۍ سونٛچان، یعنی کشمیٖرس منٛز کر چھِ عید؟ وٕنکیٚنس آو اکھ اناؤنسمنٹ پاکستان پٮ۪ٹھ، یعنی ہلال کمیٹی تِہنٛدِ طرفہٕ اکھ اناؤنسمنٹ۔ موٗن گوٚو نہٕ سایٹ کینٛہہ، ژٔنٛدٕر آیہِ نہٕ وٕنہِ یتھ کینٛہہ۔ فی الحال چھِ وننہٕ یِوان پگاہ ہیٚکہِ نہٕ عید ٲسِتھ کینٛہہ۔ فی الحال چھِ تِم گاران، یہِ چھُنہٕ کنفرم تہِ کینٛہہ پگاہ آسیا عید کِنہٕ نہ۔ فی الحال چھِ تِم گاران ژٔنٛدٕر، مگر تِمو کوٚرُکھ اکھ اناؤنسمنٹ کہِ عید چھِنہٕ پگاہ کینٛہہ۔ وٕنہِ چھِ تِم کوٗشِش کران کہِ ژٔنٛدٕر گژھِ اَتھِ یِنۍ، مگر یہِ چھُ سورُے خۄدایَس تام۔ ژٔنٛدٕر یِیا آز اَتھِ کِنہٕ صُبحٲے، یہِ چھُ خۄدایَس تام، یعنی پگاہ آسیا عید کِنہٕ رٲزۍ۔ مےٚ ووٚن بہٕ واتناو تۄہہِ بایَن تام یہِ انفارمیشن۔ باقی دوستو، تُہۍ ؤنۍزیو مےٚ ضروٗر کومنٹ سیکشنس منٛز تۄہہِ کیٛاہ چھُو اَتھ بارس منٛز راے، پگاہ ہیٚکیٛاہ عید ٲسِتھ کِنہٕ نہ۔ بیٚیہِ تھٲیزیو بٲیِس خٲطرٕ عیدیان یِتھے پٲٹھۍ یہِ ویڈیو۔ بٲیِس اجازت، خدا حافظ۔